الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد ان لا اله الا الله وحده لا شريك له ونشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ومن يعص الله ورسوله فقد ضل وغوى الا فان خير الحديث كتاب الله وخير الهدي هدي محمد عليه الصلاه والسلام وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله عز من قائل استعذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم ولقد ارسلنا رسلا من قبلك وجعلنا لهم ازواجا وذريه وقال النبي صلى الله عليه وسلم النقاه من سنتي فمن لم يعمل بسنتي فليس مني او كما قال عليه الصلاه والسلام اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار رب ارحمهما كما ربيانا صغيرا رب ارحمهما كما ربيانا صغيرا رب ارحمهما كما ربيانا صغيرا اللهم اغفر لكل المؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين ابتدوس ان رسول تمام قسم الحمد والصنا الله تعالى سكن اور درود والسلام صلوات والسلام حسن برزاد اقدس واثر محمد رسول الله صلى الله عليه وسلم بتن چونکہ یوزن سون موضوع شلان پتمن کیا سنجم ہو بتن سچنیک کس بارس مزر آت مزر اسس پتمس جمعس مز بیان کران زی یمس کور اس اس نکاح کرو تمس مز کم صفات گساسن یا یمس لڑکس سیدن نکاح ہی کرنا تمس لڑکس اندر کم صفات گساسن اور ایم پتن آز انشاءاللہ یس اس جو سبو پیغام نکاح دن طریقہ آسی اسلام کل کن چھوانان اکس کور کل کن اتن دیو اس نکو پیغام آد بارس اندر شکوڑ نیچی کا تھون یاد خاندر برون پور بچن چھ سنت یہ چھ بڑ عجیب یہ چھ باسان دین دار وہ سوئی اس نے خاندر برون پور بچن کہیں دن بلکہ چھ یہ آخی پام بنی مزن تیمس لڑکس چھ وہاں پام دن حیثا سکو خاندر برون پور بچن یہ چھ بڑ عجیب کا حالانکہ صحیح مسلم اس اندر چھ حدیث مبارک حدیث نمبر چھ 355 بیان کران ان ابی حریرہ قال كنت عند النبي صلى الله عليه وسلم ابو حریرہ رضی اللہ تعالی عنہ جو بیان کران باسو وسوس رسول اکرم صلى الله عليه وسلم استشن فآتاه رجل ادي او اخ شخص فاخبره اور ان بھی اس خبر انه تزوج امراه من الانصار امي ون محض کو یا رسول اللہ صلى الله عليه وسلم نکاح اگس انصاری خاتون سے چونکہ جس طرح بگاہ چھ مہاجر یعنی یہ مکہ ترائیت مدینہ گر یعنی محمد رسول اللہ صلی اللہ علیہ وسلم تیرس پت یہ ہوتا تیمن سہارت دیمو پانے
یعنی جائیداد دم تمو یا پنس یعنی یمن کی اگر کس اس ز خاندار تم دل ایک سلام گور سکر میں ایک خاندار سے نکا یعنی پر کل موجود ہو کس یم مدد کر مسلمان مرین صدر کے مچھونا انصار اور یم انصار موسس اخور ایم سی سوجو سن نکا کر مت فقال له رسول الله صلى الله عليه وسلم ایم سی شخص سن رسول اکرم صلی اللہ علیہ وسلم تم نس انظر تا الیھا کیا سے چھکنا یہ کور وچھمزن قال لا یہ صحابی شکران بیان دپا نہز میں نہ چھنا یہ کور وچھمز بنی تام کہیں تر قال فاسحب فانظر الیھا رسول اکرم صلی اللہ علیہ وسلم دل سکم تم نس نیر کاس نہ وچھن سا یہ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم فان في عيون الانصار شيئا تكاز من انصاري قرن من يندن اچن من شي آسان کیا تھا علماء کرام چکران بیان یہ اور چھ آسان لچ رسول اکرم صلی اللہ علیہ وسلم دی تم حکم سے گاز سوچو سکور تاکہ خاندر برو اگر پوری وشن پگا گس خاندر پت کا مسل کہیں تے لہذا سنت رسول اکرم صلی اللہ علیہ وسلم تم حکم دیوان سے کور مشہور خاندر برو اور ام پتن تھو ات پیغام نکس مز دم وقت یاد یل ون امس کور وچن گسو یہ گسو نکل اقبال پارکہ مزن یہ گسو نا تقدیر پارکہ مزن یہ گسو نلمرگ تو شالمور یہ ہند گر گھن امس کور ہند گر گھن اور گھر گھ سن کنس زنس روزن کی امس کور گھس محرم آن سمس گھس مول آن سمس گھس بوئے آن سی بال امس گھس پتر آن سمس گھس بڑبب آن سوئے چل نا کی ماجی سے پان محرم سن ضرورت سہ پان امس لڑکہ سند خطر غیر محرم اور یہ دونوں غیر محرم پان ون تک نکاح سپدمت توے فرمو رسول اکرم صلی اللہ علیہ وسلم ابن عمر رضی اللہ تعالیٰ عنہ مچ بیان کران الا لا یخلون رجل بامرأة الا کان ثالثهما الشیطان کہن کہ مرد گوست کس زنہ سیتن خلوت نشینی اختیار کر کہن کہ مرد گوست کس کور سیتن کن سی زنہ سر روزن کیازی یمن سی تریم آسان شیطان اور شیطانس اللہ تعالیٰ لانت کرم مگر تمس اکوئے کار تھومتن ثیم لوک کر گمراہ اور یل کن جائے لڑکہ تو کور آس یہ شیطان بہ ٹھپ کر یہ بہن ٹھپ کر یہ کر پن کا لہذا یہ گھت کن کمرس اندر یا کن جائے اندر اس جائے آتن گھس نم صرف زی آن گھس ضرور بس ضرور بیاکھ آن س اس امس کور خطر محرم آیاک اک نقطہ تھو ات ستن یاد ام برو تر میں یہ بیان سہ گو مخنس اگر ون آنزم یور اور پتہ آ مخنس قشرس مجھ ام سر بھی کہین ورڈ سہ گو یعنی امس ونان لانس اگر یوت کا شخص آسہ منزم یور بنوت وچو امس متعلق کیا فرمو رسول اکرم صلی اللہ علیہ وسلم بیان کر صحیح بخاری اندر حدیث مبارک حدیث نمبر پانچ ساس زہ ہت پانچ تر بیان کران ان ام سلمۃ ان نبی صلی اللہ علیہ وسلم قان انتہا فی البیت مخنث ام سلمہ رضی اللہ تعالیٰ عنہ کران بیان تب بہسا اس تشریف تھت رسول اکرم صلی اللہ علیہ وسلم نش ام پتن اس ات گرس اندر یعنی سنس گرس اندر اس اخ مخنث اور یہ مخنس اس سنس گرس اندر فقال المخنس لاخی ام سلمۃ عبد اللہ ابن ابی امیہ دپان ام مخنسن ون ام سلمہ سنس بوئس یعنی ام حاف ون مینس بوئس امس ناو اس عبد اللہ کیا ونس تمس ان فتح اللہ علیکم الطائف غدن یل تھی پگہ گسو لڑنی طائف یل تھی پگہ جہادس نیو طائف اگر اللہ تعالیٰ تھی فتح دسو اگر تھی جنگ زینت آو تیلی عدلک علی ابن علی ابن ابی غیلان
بہسا ہاونے ژے گیلان سنز کور یمس بادیا اس نا بادیا بنت گیلان دونس بہ ہاونے ژے یہ مخنص چھ امس عبداللہ اس ونان بہ ہاونے ژے کوس بادیا بنت گیلان یوس گیلان یعنی آن علاقہ چن یعنی امی امس کور اس گیلان سنزن دونس بہسا ہاونے ژے سو یعنی ژگر پتہ امس سدن نکا مگر وچھو یہ مخنص امس کوتا اس یعنی نظر خراب یہ کہ اوسمت سنوت اور توے کو رسول اکرم صلی اللہ علیہ وسلم متعلق تمو کو امس متعلق یہ پہ کمنٹس کیا فرموکن ام یہ گئی یہ مخنص ونان امس کور متعلق امس عبداللہ رضی اللہ تعالیٰ عنہ کیا چس ونان دپان چس انہا تقبل باربع و تدبر بثمان دوپنس یل صاحب یعنی برہ کن یل سے برہ کن آسان یا کھڑا چھ گسان امس تمہ سات گسان جسمس ژور پھٹ اور یل سہ پہ کن آسان یا بہت آسان امس تمہ سات جسمس گسان ٹھ پھٹ یعنی اللہ اک انسان بہی امس پھٹ گسان تھی وچھو یہ مخنص رات اس سنوت اور وچھو رسول اکرم صلی اللہ علیہ وسلم یہ بوز فقال النبی صلی اللہ علیہ وسلم لا یدخلن ھذا علیکن اے امی سلمہ یعنی بھائی زان گرے وچھنا یہ مخنص رسول اکرم صلی اللہ علیہ وسلم کر منع یہ شخص پنس گھرس اندر پناہ دنس اور نکاح پشرا لہٰذا یہ لکن نش گھس بچن یہ کرے میں برہ تک لٹ بیان مگر مے کور تمے سات بیان ان شاء اللہ بہ برہ کن مس وچ سوال یہ زن یہ پیغام نکاح دمو اس امی کم کم ضواب آسان گڈنکی ضابطہ اس اتھ مزن چھ سہ گو یل کن جائے کان لڑکہ نکھو پیغام دی امہ پت گو امس یہ قبول اتہ امہ پت چھ بیس مسلمانس خاطر جائز یہ دی امس کور نکھو پیغام یہ جائز کہین تہ رسول اکرم صلی اللہ علیہ وسلم فرمو بیان کران ان ابن عمر رضی اللہ عنہما ابن عمر رضی اللہ تعالیٰ عنہ کران بیان قال يقول نهى النبي صلى الله عليه وسلم ان يبيع بعضكم على بيع بعض زي رسول اكرم صلى الله عليه وسلم ورمانا اكثر سيريس سودا اس پر سودا لاس مثال کا شخص گو کنجے زمین ہے امس گو ایک سودا وہ لا شتر لا سچی لا شمر گو سودا مگر ام پت چھ بیا شخص یہ مے چھ یہ زمین کھوان یعنی یہ اک سودا کران یہ جائز کیاز یہ زمین اخ سودا گومت ام سودا نش کور منع رسول اکرم صلی اللہ علیہ وسلم اور ام پتن فرموکن ولا یکتب الرجل علی خطبت اخیہ اور کیا جائز اکس مسلمان سن خاطر یہ مسلمان کنس کور آس پیغام دتمت اور ام پت کیا نی بیا تمس پیغام آ ام پت اخ کنڈیشن حتٰ یترک الخاطب قبلہ یا یہ ترائی یور یعنی یہ گۄڈنیتھ نکھو پیغام اس دتمت یہ ترائے یعنی یہ دپہ کرنا اتہ کہین تہ یا تہ اس یہ کنڈیشن او یعزن لہ الخاطب یعنی دپس نیر گس دژ نکھو پیغام گو گۄڈنیتھ گوس آسن یم گۄڈنیتھ نکھو پیغام دیت گۄڈنیتھ گوس آسن امہ سند اجازت نتہ چھ یہ جائز نکھو پیغام دن یتھ کنیتھ کہین تہ امہ پتہ ہیٚکہِ اکھ حدیث مبارک سٲنِس دٮ۪ماغس منٛز اشکال ترٲیِتھ تۄہہِ منٛز آسہِ کٲنٛسہِ حدیث بوٗزمُت تہِ یا اگر کانٛہہ پگہہ پَرِ یا تۄہہِ آسہِ وٕنکیٚس اشکال گوٚمُت سُہ گژھِ ییٚمہِ حدیث سۭتۍ دوٗر حدیث مبارک چھُ یُس مشہوٗر حدیث چھُ حدیث فاطمہ بنت قیس یہِ چھُ مسلم شریٖفس اندر یہِ حدیث بیان کران ان فاطمہ ابنت قیس تقول ان زوجها طلقها ثلاثا دپان فاطمہ ناوٕچ ٲس اکھ زٔنۍ امہِ سۭتۍ دِتۍ پنٕنۍ خانٛدارن ترٛےٚ طلاق ترٛٮ۪ن الگ الگ وقتن منٛز وۄنۍ ہیٚکہِ نہٕ أمِس سۭتۍ نِکاح کٔرِتھ کِہینۍ تہِ اور امہِ پتہٕ فلم یچ اللہ رسول اللہ صلی اللہ علیہ وسلم سُپنا ولا نفقتن فقالت لی رسول اللہ صلی اللہ علیہ وسلم اذا حللت فآذنینی فاطمہ چھِ کران بیان رسول اکرم صلی اللہ علیہ وسلم ہسا دیُت مےٚ نفر کامہِ بدل یعنی خرچہِ دیُتُکھ نہٕ مےٚ کینٛہہ بلکہِ چھُ پتہٕ یہِ طویل حدیث مبارک چھُ واریاہن کِتابن منٛز آمُت
امہ پتہ کور رسول اکرم صلی اللہ علیہ وسلم امس فاطمہ دوپرس نیر گاس گزار عدت دس ثہ گزار و عدت اور امہ پتہ اس عدت گزارنہ گئی دس پکت گزار عدت دس ثہ گزار پھلان صحابی سن گھر مگر یتھ یہ درائے امس و رسول اکرم صلی اللہ علیہ وسلم تور بہ گھ دس کیا رسول اللہ دس تمس گھر اکثر مطلب وارہ تمس فرینڈ سرکل بوڑھ سہ روزک نا ٹھیک کی پردہ دری ہند لحاظ روز نا کہین تہ لہذا گس عبداللہ بن ام مکتوم سند گھر تک سہ اون صحابی دن ممکن اگر ہے کن سات کلس پہ پردہ آس دن سہ ہے بچار وچن کہین تین سہ گھس نا گناہ گار کہین سہ گھس نا گناہ گار لہذا گس ثہ عبداللہ بن ام مکتوم سند گھر مگر یتھ طلاق عدت مکلاو امہ پتہ یہ بی نش امہ پتہ فرموان فاطمہ دپان یتھ ہسا مے طلاق عدت مکلے بایس رسول اکرم صلی اللہ علیہ وسلم نش اور امہ پتہ فعازمته فخطبها معاویۃ و ابو جہم و اسامۃ بن زید دپان مے ون رسول اکرم صلی اللہ علیہ وسلم سن مے حس ونکس دیوان ترے شخص نکو پیغام مے ونکس ترے شخص ونان اس کر سا ژٕ نکاح تمو مز تمس ناؤ معاویہ معاویہ بن ابو سفیان کی اور دم ابو جہم اور تریم اسامہ بن زید یم ترنوے مے ونان اس کر نکاح ام پتن فقال رسول اللہ صلی اللہ علیہ وسلم رسول اکرم صلی اللہ علیہ وسلم امس دس اما معاویہ فرجل طریق لا مال له دس معاویہ سی کر نکاح کیاز تمس پوس کہین سہ ہیکہ نی اصل پہ پالت کہین تاز مے ون ام برہ تیس مبارکن رسول اکرم صلی اللہ علیہ وسلم کور بیان تھی کرو سا کون کور ست نکاح یم انہرش آسن کیاز کم سی پہ رز گسان اور چونکہ امس نکاح گومت طلاق تہ گومت رسول اکرم صلی اللہ علیہ وسلم اس پائی زیس معاویہ تمس تیوتہ یعنی سہ اکنامکلی ساؤنڈ تیوتہ کہین تہ سہ ہیکہ امس اون خرچہ برداشت کرت کہین تہ توے ون معاویہ ست کر ث نکاح کہین تہ دم و اما ابو جہم فرجل ذراب للنساء دس اس ام پتہ رود ابو جہم تمس سم کر ث نکاح کہین تہ دس کیا دس سہ لوری تھوان پہر یعنی سہ زن لائن سہ کر قدر کہین تریم ولاکن اسامۃ بن زید فقالت بیدہا ہاکذا اسامۃ اسامۃ فقال لها رسول اللہ صلی اللہ علیہ وسلم طاعۃ اللہ و طاعۃ رسولہ خیر دس آ اسامہ بن زید سی کر سا ث نکاح سہ اصل حالانکہ فاطمہ اسامہ بن زید پسند کہین تہ مگر یتھ ام بوز طاعت اللہ و طاعت رسولہ کر اللہ تعالیٰ سنز اطاعت کر رسول اکرم صلی اللہ علیہ وسلم سنز اطاعت ایو دوپن ہے من چاہت اطاعت مسل اتن تام اس پن چوائس مگر وہ فرمو رسول اکرم صلی اللہ علیہ وسلم اطاعت کر سا ام پت ہسا کیا گو قالت فتزوجته فاغتبت دپان مے ہسا کور ام پت امس اسامہ سنز نکاح مگر نتیج درو یہ مدینس مز اس کہ مرد کان زن اس نا تما کران کاش رسول اکرم صلی اللہ علیہ وسلم اس یہ نکاح کورمت تیز اس بہترین جوڑ بنم رسول اکرم صلی اللہ علیہ وسلم پتہ اس فخر کران تیچ مے اسامہ بن زید خاندار مگر اس اشکال گھے سہ مے ون نکو پیغام ہسا دی اکس پہ کہین تہ یعنی کن سات آس نکو پیغام دتمت بیس پہ نکو پیغام دن کہین تہ مگر یمو کت کن اس ترنویو اکسی کور نکو پیغام دتمت شیخ محمد بن صالح الحسیمین شرح الممتیس مز کر بیان جلد نمبر باہ صفحہ نمبر دو تر دپان ممکن ہسا معاویہ آس نا پین ابو جہمن تہ نکو پیغام دتمت اور ابو جہمس آس نا پین اسامہ بن زیدن تہ نکو پیغام دتمت اگر یہ کنڈیشن گھر تیل پرواہ کہ گڈنک سیت دم چیز اس مے گڈنتھ ون یل نکو پیغام دن گھو ات مز تھو اس خیال خلوت گھس نا آن کی یعنی یہ گھس نا صرف لڑکہ تو کور یوت کہین تہ
دوم چیز تھو اتن یاد سہ گو یہ لڑکہ امس کور وچن گھس امس گھس شہوت آن کی یعنی گھس شہوت تور امس سمکھن گھن کی اہند گھر امس وچن یہ بالکل جائز کہین تہ تریم چیز تھو یاد امس گھس پور غالب گمان آن اہن مے گھس اتنکا نت درامت مثال کم فقیر یا درامت بادشاہ سن کور سن نکاح کرنا امس گھس اتنکا یہ پی امس گھس اتنکا یہ کنڈیشن گھس نا امس گھس غالب گمان آ اگر بہ اور نکو پیغام ہت گھس مے گھس قبول کنڈیشنز گھس آن نت کم فقیر درامت بادشاہ سن کور سن نکاح کرنا ات پی ات گھس نکاح کہین تہ اور ثورم چیز یوتھ یہ خیال تھے سہ گو یہ وچ امس نیتھے یوتا جائز یعنی اس کور وچن گھس یہ گھس نا امس پانس سن یعنی بہ وچ ثہ ہیک مے سی بائک پہ کھست بہ وچ ثہ ہی گاڑ چلو یا باقی باقی چیز علماء کرام کران بیان یم ظلم یظہر غالبا یہ وچ نیتھے یوتا اکس کور ظاہر آسان اور تات من تر چیز یعنی اکھ ہیکہ امس کور ہند بت وچت بی ہیکہ امس کور ہند اتھ وچت اور بی ہیکہ امس کور ہند کھور وچت یہ ہن ہیکہ وچت یہ جائز آج امس وچ منزم یارس وچن ون مے امہ بروہ تک منزم یار سند خاطر یہ غیر محرم اور امس لڑکہ سند خاطر تہ غیر محرم تہندس کالس یتس کالس نی منی نکاح سپدی توے یمن چیزن ہند تھون خیال لیکن یم چیز بت وچن وغیرہ اسلام اس دتمت اجازت پونژم چیز اس زن یہ خیال تھے یہ لڑکہ سہ گو یہ گھس آن گھر درامت پکہ ارادہ کرت مے امس کور ست نکاح کرنا نت اکثر لڑکہ کران دپان ولہ پہ وچو تھی یہ پسند کھس تو کرو یل کھس تیل کر یعنی امس آسان گھرے یعنی امس آسان ترہ پرسنٹ چانس بہ کر تک نکاح ستتھ پرسنٹ امس آسان دپان نا ول وچو تھی وچ مے موج کران فورس اک لڑ وچن بلکہ آئی پسند ممکن پگہ کر چانہ کور ست یا چانہ بیس ست یہ گو اگر اس کرو آج کس کور ست یا کس بین ست پگہ ہک سان بین ست یا سان کور ست کرت کا لہٰذا امس گھس آن پور پنہ جائیں اراد بدر پور وچن سو امس سی نکاح کرو یہ گھس کھیل تماش آن یہ گھس نسن اکہ اکس گھرس کھان بیس بیس گھرس کھان یہ کنڈیشن گھس نا آن کہین یہ جائز بالکل تو کہین شیم چیز یہ کور گھس نا دہ بتس لاگن پینٹ کر تکیاز یہ پہ خاندر پتہ نیران نو یہ پہ خاندر پتہ یہ مسلہ وتھان یہ گھس امہ دہ میک اپ لاگن کر کور کہین تہ یس یت شکل مز یا صورتس مز یہ اللہ تعالیٰ بنمت ہے تو شکل صورتس مز یہ امس لڑکس برو کن لہٰذا امہ دہ میک اپ کر تاکہ امس اور بعض اوقات امس لڑکس دھوک تہ لگان امس باسان یتن ساتن خوبصورت اور یپر اکثر لڑکہ آج خوبصورتی ہندس بنیادس پہ نکاح کران مگر نکاح پتہ پہ بدل معاملہ اور نتیجہ نیران تر نکاح مجھ سے مختلف قسم مسائل گسان کھڑا لہٰذا شیم چیز تھی لڑکہ یاد یہ کور یاد یہ گھس نا میک اپ کرت اور گھن کہین تہ یا یہ لڑکہ تہ یہ گھس تر حالتس مز گھن کہین یوتھ امس کور دھوک لگ بیس بعض کی نکات یمو کرمت بیان کہین مگر بہ کر بیان یہ لڑکہ گھس پن دوست تلن سی حالانکہ علماء کرام کور بیان کہ یہ کنڈیشن بنی اتہ گھسان پہ عجیب معاملہ یہ گھس پن ماستر بوائے تلن ست اتہ گھسان پہ اگر نمس امس ست نکاح گو نا کہین یم ونان پہ نا اس کرو نا امس لڑکس ست نکاح کہین البتہ اس ماستر بوائے اس ست تمس مت ہوں اس نکاح کرت نتیجہ نیران امس گوڈن امس ماستر بوائے سن نفر گھسان تل بہتر یہ تلن امس ستی یہ تل مالس ست یہ بہتر طریقہ اور پہ سہ پارکن وغیرہ سہ حرام اور یم زن ضابطہ نکو پیغام دن کن تم یمے لہٰذا یہ تم کی نکات یہ مے تہ برہ کن بیان کر اگر کھانا انسان نکو پیغام دن گھس سہ کمن کمن چیزن ہند خیال تھے امہ پتہ کرو اس بیان شروع تو نکاح تم چیز اگر نم نکاحس مز لبن یم نکھ صحیح تھی مان تو یہ عبادت یعنی بل مثال نماز ہز انسان چھ ونان بہ سا پر نماز مگر وضو کران کہین کیا امس نماز چھا قابل قبول یہ شرط حیثیت اسلامس مز اور یہ شروط نکھ اگر یہ شرط آو لبن اگر اکوئے شرط تہ آو نا لبن کہین یہ نکاح اتنی فاصل گسان یہ نکاح چھ درست کہین نکاحس اندر یم شرط تہ مز گوڈنکوئی شرط سہ گو تعین زوجین
گۄڈنیٚتھ گوٚژھ گژھُن یہِ پوٗرٕ پروٗف اور پوٗرٕ گوٚژھ فِکر دَرُن کٔمِس لٔڑکَس تہٕ کٔمِس کورِ چھُ نِکاح سَپدان. تۄہہِ آسوٕ وٕچھُن پانہٕ تہِ واریاہ کیس گٔے تِمہٕ خاندرٕ دۄہ یعنی کوٗر ہووُکھ اکھ یا لٔڑکہٕ ہووُکھ اکھ مَگر ییٚمہِ ساتہٕ خاندر گوٚو تَمہِ دۄہ اوسُن بدل. تَوے چھُ نِکاحَس منٛز گۄڈٕنیُکُے شرط یِہوے زِ گۄڈٕ گوٚژھ پوٗرٕ کَنفٲرٕم گژھُن فلان لٔڑکہٕ ہسا چھُ أمِس ہسا چھُ کَرُن فلٲنۍ کورِ سۭتۍ نِکاح. نہ چھُ گژھان ییٚتہِ چھِ ہاوان اکھ بیٚنہِ پَتہٕ آسان تَمہِ دۄہ بدل اور پَتہٕ چھِ مُختٔلِف قٕسمٕکۍ فساد وۄتھان. لِہذا گۄڈٕنیُکُے شرط چھُ یِہوے. تِکیازِ اَتھ نِکاحَس چھِ پیٚوان پَتہٕ پگاہ گواہ تہِ روزُن اور ییٚلہِ پَیی آسہِ نِکاح کٔمِس چھُ گواہ کٔمِس روزو. تَمے موٗجوٗب چھُ یہِ اکھ عظیٖم ترین شرط. اَمہِ وَرٲے نہٕ نِکاح سَپدِنہٕ کِہینۍ تہِ نہٕ. دوٚیِم شرط نِکاحَس اَندر سُہ گوٚو رِزَ زَوجَے. یہِ لٔڑکہٕ تہٕ یہِ کوٗر گٔژھ آسٕنۍ اَتھ نِکاحَس پٮ۪ٹھ رٲضۍ. زَبردستی کٲنٛسہِ کورِ ہُنٛد نِکاح کَرنہٕ چھُنہٕ جٲیِز کِہینۍ تہِ نہٕ. بیان کران عن ابي هريره ان النبي صلى الله عليه وسلم قال ابو هريره چھُ بیان کران زِ نبی اکرم صلی اللہ علیہ وسلم حظ کوٚر بیان لا تنكح البكر حتى تستأذن. أکِس اَنہٕ چھِ کورِ گوٚژھ نہٕ نِکاح یُن تیٖتِس کالَس کرنہٕ کِہینۍ ییٖتِس کالَس نہٕ أمِس اِجازت ہیٚمو. گوٚو اَگرے اَتھ پٮ۪ٹھ رٲز ٲس أمۍ سُنٛد اِجازت اوس تیٚلے چھُ أمِس کورِ نِکاح کرُن. نَتہٕ وۄنۍ تہِ مٲلۍ وٕچھُس وۄنۍ کَتھ چھُ کورِ وٕچھُن ضروٗری. نہ مٲلِس ما چھُ پَتہٕ أمِس لٔڑکَس سۭتۍ نِکاح کَرُن, أمِس کورِ چھُ أمِس لٔڑکَس سۭتۍ نِکاح کَرُن. لِہذا مٲلِس ماجہِ تہِ پَزِ اَتٮ۪ن سونٛچُن زِ یہِ چھُ اِسلامَن یِمَن حق دیُتمُت اور اَتھ منٛز چھےٚ رضامٔنی صرف لٔڑکہٕ تہٕ کورِ کورِ ہِنٛزَن. مول موج سٕنٛز زَبردستی چَلہِ نہٕ اَتٮ۪ن کِہیٖنۍ تہِ. اور اَمہِ پَتہٕ فرمووُکھ وَلہٕ سا یہِ گوٚو حتا تُستعمرا. اور یۄس زَن وۄنۍ بیوا خاتوٗن آسہِ یا یعنی ییٚمِس طلاق آسہِ گوٚمُت یا ییٚمِس خانٛدار آسہِ موٚرمُت, وۄنۍ چھُ اَسہِ أمِس نِکاح کَرُن. أمِس تہِ کَرو نہٕ یِتھَے کٔنٮ۪تھ کینٛہہ, ہے وۄنۍ گۄڈٕ بیٚیہِ اَسہِ گَرِ مژھُن کٔڑِتھ. نہ أمِس تہِ چھُ گۄڈنٮ۪تھ اِجازت ہیوٚن, أسۍ چھِ ژےٚ یَژھان دوٚیِم نِکاح کَرُن. سُہ چھَکھا رٲژ اَتھ پٮ۪ٹھ کِنہٕ نہ. اَمہِ پَتہٕ فَتیٖلہ یا رسول فَتیٖلہ یا رسول اللہ صلی اللہ علیہ وسلم کیف اذنها قال اذا سقطت. فرمووُکھ یا رسول اللہ صلی اللہ علیہ وسلم یِم کورِ چھِ منٛدچھان یِم کِتھ کٔنۍ وَنان اَسہِ أسۍ چھِ رٲژ. اکھ کوٗر چھِ منٛدچھان اَتھ موقعس پٮ۪ٹھ, کِتھ کٔنۍ تَرِ اَسہِ فِکرِ زِ یہِ کوٗر چھِ اَتھ نِکاحَس پٮ۪ٹھ رٲژ. فرمو رسول اکرم صلی اللہ علیہ وسلمو اگر تٔمۍ کورِ ژھۄپہٕ کٔرٕے اَمہِ مطلب گوٚژھ سۄ چھِ اَتھ پٮ۪ٹھ رٲژ. گوٚو کورٮ۪ن ہِنٛدِ خٲطرٕ تہِ چھِ یی بہتر اگر تِمو ژھۄپہٕ کوٚر یا اگر تِم بۄہرے وَننَس آ أسۍ چھِ رٲژ تیٚلہِ چھُ ٹھیٖک. اگر تِمو ژھۄپہٕ کوٚر تِہِنٛز ژھۄپہٕ یی آنکار ماننہٕ یعنی آنکار ماننہٕ. وۄنۍ اگر تِم اِنکار چھِ کَرُن تیٚلہِ چھِ تِمن وَنُن برونٛہہ کَنہِ نہ أسۍ کَرو نہٕ اَتہِ نِکاح کِہیٖنۍ تہِ. گوٚو یہِ چھُ دوٚیِم شرط نِکاحَس اَندَر یُس زَن اَسہِ خیال چھُ تھاوُن. ترٛیِم شرط سُہ گوٚو نِکاحَس اَندَر ؤلی آسُن, بغیر ؤلی ہیٚکہِ نہٕ نِکاح سَپدِتھ کِہیٖنۍ تہِ نہٕ. بیان کَران رسول اکرم صلی اللہ علیہ وسلم عن ابی موسیٰ قال قال رسول اللہ صلی اللہ علیہ وسلم. ابو موسیٰ رضی اللہ تعالیٰ عنہ چھُ بیان کران زِ رسول اکرم صلی اللہ علیہ وسلم ہسا فرمو لا نکاح الا بولی ان. نکاح ہسا چھُی نہٕ ؤلیس وَرٲے. ؤلی کُس ہیٚکہِ بٔنِتھ؟ ییٚتہِ چھُ ماں گۄڈٕنِکِس نمبرس پٮ۪ٹھ ؤلی بَنان. اِنشاء اللہ وٕچھو أسۍ ؤلی کُس ہیٚکہِ بٔنِتھ گۄڈٕنٮ۪تھ, کٔمِس چھُ حق, پَتہٕ کُس بَنہِ, پَتہٕ کُس بَنہِ, سُے برونٛہہ کُنَتھ. لیکِن ییٚتٮ۪ن چھُ سُنن ترمیٖزی حدیث نمبر 1001 اَتھ منٛز فرمو رسول اکرم صلی اللہ علیہ وسلم نِکٲحی چھُنہٕ ؤلیس وَرٲے. گوٚو ؤلی گوٚژھ آسُن ضروٗری اَتھ نِکاحَس اَندَر. کانٛہہ کوٗر ہیٚکہِ نہٕ پَنُن نِکاح پانے کٔرِتھ نہ, أمِس گوٚژھ ضروٗری اَتھ منٛز ؤلی آسُن اور تُہنٛز رضامٔندی آسٕنۍ. گوٚو یِتھ کٔنۍ کورِ ہِنٛز رضامٔندی چھِ شرط, تِتھٕے کٔنۍ چھِ مٲلِس ما یعنی مٲلۍ سٕنٛز رضامٔندی تہِ شرط. یِتھٕے کٔنۍ فرمو رسول اکرم صلی اللہ علیہ وسلمو بیٚیِس أکِس سُنن ابو داوود حدیث نمبر 283 اَندر بیان کران عن عائشة قالت قال رسول الله صلى الله عليه وسلم ايما امرأة نكحت بغير اذن مواليها فنكاحها باطل ثلاث مرات. بیان کران عائشة رضی اللہ تعالیٰ عنہا ییٚمہِ کورِ نِکاح کوٚر مگر مول اوسُس نہٕ اتھ منٛز رٲز, پانے کوٚرُن نِکاح اور فرمو رسول اکرم صلی اللہ علیہ وسلمو فنکاحها باطل فنکاحها باطل فنکاحها باطل.
یہ چھ باطل نکاح یہ نکاح چھ صحیح اس پنس یعنی ولیس ورائی کر گو کور ہن پن نکاح پان کرتھ کہین اور نہ ہیک امس موج ولی بن کیاز تمہیں چھ پان ولی سن ضرورت گو اتن چھ تران فکر زی ولی یوزن آسی یہ ضروری نکاح سندر یہ تریم شرط مگر ولی کت گھ آمس من کم کم شروط گھن آن زن آہ مول آنس پاگل کیا یہ ہے ولی بنت امس کور توہ کی کنڈیشنس گوڈنک شرط اس امس ولیس من گھ آن سہ گو یہ گھ آن مرد زن ہک ولی بنت موج ہک کور ولی بنت نکاح اندر کہین تر دم چیز اس یہ ولی بنے یہ گھ آن عاقل یہ گھ پاگل آن کیاز پاگل ہک گڈ پانس نکاح کر کہین تریم چیز امس من گھ رشد آن یعنی امس گھ پائے آن نکاح کت ونان یہ گھ امس گھ آن ول یہ مطلب یہ کھیل تماش امس گھ پور آن امکن یعنی انڈرسٹینڈنگ ز نکاح کت ونان امی کم کم یعنی ضوابط نکاح پتہ کم کم حقوق امس گھس ان چیزن ہند آن پائے امس گھ رشد آن اور ثورم چیز یہ ولی اس امس روزے یہ گھ بالغ آن یہ گھ آن بلوغتس ووتمت مثال کے طور پر کن جائے کور امس صرف اخ بو اور مگر یہ بو امس یہ نابالغ یہ ہن امس بین ولی بنت یہ ولاحت امس ولاحت اس سو یہ بیس دن امس امس ام پتہ نمبر ان شاء اللہ سہ وچ امس ام پتہ نمبر گو یہ گھ بالغ آن یہ ولی کیا نابالغ ہک گڈ پانس نکاح کرتھ کہین تہ اور ام پتہ پونچم اس امس من گھس آن امس ولیس اندر سہ گو اتفاق الدین اگر مول آفر نیچو مسلمان یہ ہن امس ولی بنت لہٰذا ان گھ آن اتفاق الدین ان گھ دینس من برابر اتفاق ان گھ مسلمان آفر مول ہن یعنی کافر مول ہک کور اس مسلمان کور آمس ہک یہ ولی بنت مے ون امہ پتہ ام برو لڑکس لڑکس ولی سن ضرورت آسان لڑکس پانس پانے ولی کور ولی سن ضرورت لہٰذا یہ گھس آن مگر یہ من ضروری کی زی لڑکس پانس پانے ولی وی امس خوش گھس تک نکاح کر نہ تاز مولس ماجان تجربہ تمہیں پائی نکاح کت ون اور امس سوسائٹی وچم لہٰذا ات من مولس ماج رضامندی گڈ وچ گو یہ پانچ اور ام پتہ شیم کیا چھ شیم چھ اس زن یہ مول یہ یعنی یہ کور یہ گھس آن یہ ولی ام سن خیر خا یہ گھس نا آن ام سن سودا کران وول یعنی یہ امس کانس تہ یعنی پشرت ول مے کیا چھ مے چھ نکاح کر پتہ اس نیس سہ نہ یہ گھس امس کور ہند خیر خا آن لہٰذا یہ ضروری ات من مثال کانس آ مول شراب کھول امس مکلے شراب بوتل امس آو کھان لڑکہ دس مے مے ست کر پنہ کور نکاح بہ دمس شراب بوتل اتی کر امس حوالہ امس نیا یہ ہک ولی بنت کیاز یہ گھ ضروری آن امس کور ہند خیر خا تیل یہ ہک ولی بنت گو یہ شی نقات امس ولیس اندر گھم آن بی اک لٹ کر بہ بیان گڈنک یہ گھس مرد آن اور دم یہ گھس عاقل آن یہ گھس پاگل آن کی تریم امس من گھ رشد آن امس گھس آن پائے نکاح کت ون اور ثورم یہ گھس بالغ آن نابالغ ہک ولی بنت پونچم یہ امس گھس اتفاق الدین آن گھس پان تن مسلمان اس ولی بنو اور شیم یہ گھس آن امس امس یہ ولی بنو ام سن گھس آن خیر خا ام پتہ ولایت مراتب گڈنت کس بن ولی اور اس کچھ یہ گڈنت ولی بنان مام اور ون اگر نا مام تھون ولی سہ دی زان سون نظر یہ عجیب گڈنت ولی بن حق سہ گو مالس اس امس کور مول آڈنک حق تمس اسلام دلوت اور ام پتہ دم بن ام پتہ بڑ بب اس امس بابا آم پتہ تمس یا اگر نا بڑ بب آم سن مول ٹھیک تیل ہک سہ بنت یہ کھسے اتنے کن ہور یعنی بڑ بب سن بڑ بب بڑ بب سن بڑ بب اس پہ زندہ آپ سی ہک ولی بنت دمس درجس پہ تمس تریم اگر امس کور نیچو سہ تک ولی بنت ورنہ تو کت کر اگر یہ کور
أمس طلاق گوٚمُت وۄنۍ چھِ أمِس دوٚیِم نِکاح یا أمِس چھُ خاندار گُزریومُت مگر أمِس اوس نیٚچوٗ ہُمہِ سُنٛد یُس أمِس أمِس خاندار سُنٛد نیٚچوٗ چھُ اگر سُہ بالغ چھُ سُہ ہیٚکہِ أمِس ؤلی بٔنِتھ گوٚو ترٛیٚیِم نمبر چھُ تٔمۍ سٕے ژوٗرِم یُس أمِس سَکھ بوے آسہِ یا مالہِ آسَن یِم کُنی تیٚلہِ چھُ پَتہٕ تٔمِس یِتھَے کٔنۍ کھژِ ہیوٚر ٹھیٖک چھا اور اگرے بٲے سُنٛد نیٚچوٗ آسہِ اگر سُہ بالغ آسہِ تیٚلہِ چھُ پَتہٕ تٔمِس یا بٲے سُنٛد نیٚچوٗ سُنٛد نیٚچوٗ یہِ وَسہِ یِتھَے کٔنۍ بۄن کُنہِ ساتہٕ چھِ یہِ ہیوٚر کھَژان کُنہِ ساتہٕ چھِ یہِ بۄن وَسان تیٚلہِ چھُ أمِس پَتہٕ حق اَمہِ پَتہٕ گوٚو پیٚتُر یا پیٚترٕ سُنٛد نیٚچوٗ یہِ چھِ یِتھَے کٔنۍ کھَژان ہیوٚر یا یہِ وَسہِ یِتھَے کٔنٮ۪تھ بۄن اَمہِ پَتہٕ چھُ ییٚمِس پَتہٕ وَراثت تَرِ سُہ ہیٚکہِ پَتہٕ ؤلی تہِ بٔنِتھ پَتہٕ چھُ وٕچھُن وَراثت حِساب کٔمِس پٮ۪ٹھ وَراثت سُے ہیٚکہِ ؤلی بٔنِتھ سٔتمِس نمبرَس پٮ۪ٹھ اَگرے کانٛہہ آزاد کوٚرمُت غۄلام آسہِ سُہ تہِ ہیٚکہِ أمِس ؤلی بٔنِتھ ٲٹھِم ییٚمِس نہٕ کٕہٕنۍ آسہِ ؤلی تٔمِس بَنہِ وقتُک بادشاہ ؤلی یہِ چھُ کہِ ییٚتہِ چھُنہٕ اَسہِ سُہ یہِ کِہیٖنۍ نِظام مگر اَگرے وقتُک بادشاہ آسہِ حُکُمرانی وقت آسہِ مُسلمانَن ہُنٛد خلیٖف آسہِ ییٚمِس نہٕ کٕہٕنۍ آسہِ ؤلی تٔمِس روزِ سُے خلیٖف ؤلی وۄنۍ ؤنۍتو تُہۍ مےٚ یِم چھِ ٲٹھ اَتہِ آو مام سُنٛد ناو کُنہِ جایہِ أمِس تٔمۍ دیُتمُت یہِ مَرد أمِس مامَس تہِ پَزِ یہِ سونٛچُن اَسہِ منٛز آسَن واریاہ مام بَچَس مام مگر یہِ چھُنہٕ سونٛچُن زِ کیٛاہ اِسلامَن یُس نہٕ مےٚ حق دیُتُے سُہ زور زَبردستی کٲنٛسہِ ہُنٛد چھیٖنُن یہِ چھا جٲیِز ییٚتہِ چھُ عجیٖب مام چھُ آسان ؤلی مول آسان ؤلۍ رٲچھ یہِ چھُ بَڑٕ عجیٖب تٔریٖن معاملہٕ اور اَمہِ پَتہٕ یُس زَن ژوٗرِم اَتھ منٛز شرط چھُ سُہ گوٚو اَتھ منٛز گژھن آسٕنۍ زٕ گواہ مگر تِم گژھن آسٕنۍ عادِل چوٗنٛکہِ أسۍ چھِ نِکہٕکۍ شرط کَران بیان ژوٗرِم شرط کیٛاہ چھُ زِ یِم زَن نِکہٕکۍ گواہ روزَن تِم گژھن آسٕنۍ عادِل بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو لا نکاح الا بولی و شاہدی زِ نِکاح ہسا یی نہٕ کِہیٖنۍ سَپدِن نِکاح ییٖتِس کالَس منٛز زٕ عٲدِل گواہ آسَن اَتھ اور یِمو گواہو اوس أمِس کورِ آسُن اِجازت ہیوٚتمُت تیٚلہِ ہیٚکہِ یہِ نِکاح سَپدِتھ پَتہٕ چھِ یِم گواہ کِتھ گٔژھۍ آسٕنۍ یِمن منٛز تہِ چھِ یِمے کَنڈِشنٕز یِم گٔژھۍ مَرٕد آسٕنۍ زٔنۍ ہیٚکہِ نہٕ گوٲہی دِتھ نِکہٕچ کِہیٖنۍ تہِ یِتھَے کٔنۍ یِم گٔژھۍ عاقل آسٕنۍ پاگل گٔژھ نہٕ آسٕنۍ یِم کیٚنٛہہ یِم گٔژھۍ بالغ آسٕنۍ نابالغ گٔژھ نہٕ آسٕنۍ کیٚنٛہہ یِم گٔژھۍ عادِل آسٕنۍ یِم گٔژھۍ نہٕ ظالِم بَننہِ أمِس کورِ پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ اور یِتھَے کٔنۍ یِم گٔژھۍ آسٕنۍ کَتھ کَرَن وٲلۍ ٹھیٖک چھا یِمَن گوٚژھ آسٕنۍ کیٛاہ یِم گٔژھۍ کَتھ کَرَن وٲلۍ آسٕنۍ یِم گٔژھۍ نہٕ چٲرۍ آسٕنۍ چور ہیٚکہِ نہٕ ؤلی بٔنِتھ کیٛازِ یہِ چھِ گوٲہی دِنۍ آ اگر یہِ لیٚکھِتھ ہیٚکہِ تیٚلہِ چھُ ٹھیٖک یہِ ہیٚکہِ نہٕ لیٚکھِتھ پَنٕنۍ گوٲہی بہٕ ہَسا چھُس گوٲہی دِوان بہٕ چھُس أمِس کورِ أمِس چھُ اَسہِ اِجازت ہیوٚتمُت تیٚلہِ چھُ یہِ جٲیِز اگر یِژھ کَنڈِشَن بَنہِ اور یہِ گوٚژھ بوزُن بوٗزِتھ ہیٚکُن آسُن اگر یہِ زور آسہِ یہِ ہیٚکہِ نہٕ ؤلی بٔنِتھ کِہیٖنۍ تہِ نہٕ آ نِکہٕ کاکُد اگر یہِ پٔرِتھ ہیٚکہِ یہِ وٕچھِ آ ٹھیٖک چھُ تیٚلہِ چھُ یہِ ہیٚکہِ تیٚلہِ ؤلی بٔنِتھ گوٚو یِم کَنڈِشَنٕز گٔژھ أمِس اَتھ منٛز آسٕنۍ اور یِمَے ژور شرط چھِ نِکاحَس اَندَر اگر یِمو منٛز اَکھ پیوٚو اِضافہٕ فاتل شرط فاتل مشروٗط اگر شرط چھُ پٮ۪وان ییٚمہِ خٲطرٕ یہِ شرط آسہِ آمُت تھاونہٕ یہِ اوس آمُت نِکاح خٲطرٕ تھاونہٕ لِہاظا سُہ تہِ پھُٹ پانَے گوٚو ییٚلہِ شرطٕے پھُٹ مشروٗط پھُٹ پانَے اللہ تعالیٰ دِیِن بوزنہٕ پَتہٕ عمل کَرُن توفیٖق قبوٗل حظ وَسلام.